رضی اللہ تعالیٰ۔ یہِ عمر چھُ وقتُک امیر المومنین۔ یہِ چھُ دربار چلاوان، اما نیٚبرٕ گٔے دروازٕ تَتھ۔ کیٛاہ گٔے؟ برائے مہربٲنی، یہِ چھُ سخ ادبس خلاف گژھان نا، دِل چھُ تھوڑا گژھان اَمہِ سۭتۍ نا ملوٗل ہیوٗ۔ تُہۍ ما چھِو یژھان کٲنٛسہِ ہُنٛد دِل ملوٗل کرُن؟ ہا؟ خۄشی چھِوا یژھان کرُن؟ ہڑس پھیٚکِو پیٚٹھۍ تران یِم اورٕ، أڑۍ پران منٛزس سُنت، أڑۍ پران پٔتۍ کِنۍ۔ پتہٕ پٮ۪وان یِمن برونٛٹھ نیرُن۔ یہِ چھُ واریاہ ادبس خلاف گژھان، ہا؟ کٲنٛسہِ ہٕنٛدِ پھیٚکہِ پٮ۪ٹھ۔ مطلب، أڑ أڑ ٹوٗنٛٹا پکو برونٛٹھ، یہِ صف کرو درست، تاکہِ یِوان والٮ۪ن مہمانن تہِ لگہِ نہٕ تکلیف۔ کھٔسِو أڑ أڑ برونٛٹھ، صف کرو ٹایٹ نا۔ اللہ تعالیٰ کَرِوٕ رحمتہٕ سۭتۍ مہربان۔ صلی اللہ علیک یا رسول اللہ وسلم۔ دوٚپُن، والضحیٰ روے از یِوان وٕچھ ماے جلوٕ نون عاشقن یِوان وٕچھ ماے۔ اللہ وسلم۔ آمتٕے خاص شمع رویس پتھ مثلِ پر گتھ کران وٕچھمے۔ یا رسول اللہ۔ از مدینہ حکیم حاذق آو، دٲدی لدنٕے دوا دِوان وٕچھمے۔ اللہ وسلم۔ میانیو عزیزو، میانیو بزرگو، وقتُک امیر چھُ امیر المومنین فاروق اعظم رضی اللہ تعالیٰ عنہ۔ دربار چھُ چلاوان، دروازس گوٚو دستک، کٕم چھُو؟ دوٚپُن، مےٚ حظ فریادی یا عمر ابن الخطاب۔ اَسان در، وَن سا کیٛاہ دٔلیٖل؟ خاتوٗن آے، کۄس؟ دوٚپُن، اے عمر رضی اللہ عنہ، مےٚ حظ خاندار ظٲلِم، مےٚ حظ چھُ دۄہے دۄہے لایان۔ وۄنۍ دوٚپُن، وَلہٕ بہٕ اوسُس برداشت کران، مگر آز صُبحٲے دِتۍ مےٚ پنٕنۍ خاندارن کینٛہہ پونٛسہٕ۔ دوٚپُن، دُکان پٮ۪ٹھ تیٖل۔ کیٛاہ؟ بہٕ ییٚلہِ گٔیَس، مےٚ ییٚلہِ تِلہٕ بانَس منٛز تیٖل روٚٹ دُکان پٮ۪ٹھ، بہٕ اوسُس وَتہِ پَکان، وَتہِ پَکان، وَتہِ لوٚگ تِلہٕ بانَس میٲنِس کوٹھِس سۭتۍ ٹھِکِر تہٕ سُہ پیوٚو تیٖلٕے ؤسۍ۔ کیٛاہ پیوٚو؟ دوٚپُن، وۄنۍ کیٛاہ دٔلیٖلا؟ دوٚپُن، بہٕ آیَس یور، آے عمر، مےٚ چھُ خوف، اگر بہٕ خٲلی اَتھو گَرٕ گژھٕ نو، مےٚ ما ژھٕنہِ خاندار أتھۍ پٮ۪ٹھ ترٛٲیِتھ۔ ییٚلہِ تُہۍ خاندارنہِ ظُلم ٲسِو کران، نارو چھُو ذاتِ ذوالجلال۔ حضرت اے عمر، وۄنۍ آیس اَمہِ موٗجوٗب، مےٚ دِیِو بیت المال منٛز کینٛہہ پونٛسہٕ، بہٕ اَنو۔ فاروق اعظمن دوٚپ، اجلس، بیٚہہ سا پتھر۔ عمر دِوان بیت المالس نظر اورا بیٚیہِ واپس۔ دوٚپُن، خاتوٗن، مےٚ دِژیو بیت المالس نظر، مگر تتہِ چھُنہٕ کانٛہہ درہم موٗجوٗد۔ ییٚلہِ فاروق اعظمن أمۍ سُنٛد حال یہِ وُچھ، أمۍ لوگ زیادٕ زیادٕ وَدُن۔ عمر فاروقن گوٚو نہٕ برداشی، أمۍ تُل کاکُد یِہوٚے دیُتنس۔ دوٚپنس، خاتوٗن گٔے گٔے۔ دوٚپُن، عمر، بہٕ کیٛاہ کرے؟ دوٚپُن، ییٚتٮ۪ن سُہ تیٖل ؤسۍ پیوٚوُے نا، یہِ کاکُد ترٛاو تٔتنٕے زٔمیٖنس پتھر۔ فرماوان خاتوٗن، مےٚ ییٚلہِ کاکُد روٚٹ، بہٕ چھَس پکان، بہٕ چھَس پکان، مےٚ ییٚلہِ تتھ زٔمیٖنس پٮ۪ٹھ یہِ کاکُد پتھر ترٛوو، فواللہ، اللہ کی قسم، زٔمیٖنن دیُت تیٖل واپس، سُہ ژاو پانے تِلہٕ بانس منٛز۔ ہو عجیب حالت، عجیب کرامتھا۔ ہمساین لٔج پتہ، گامہٕ والٮ۪ن لٔج پتہ، یِم آے دوان دوان، یِم آے دور لایان لایان۔ آے خاتوٗن، اَسہِ وَن ژےٚ کیٛاہ تعویٖذ لیوٚکھُن، ژےٚ کیٛاہ پھٔتلہٕ لیوٚکھُن اَتھ زٔمیٖنَس، ییٚمہِ کہِ وجہ زٔمیٖنَن دیُتُے تیٖل واپس۔ خاتوٗن ووٚتھ کِہیٖنۍ نہٕ، دوٚپیَس تیٚلہِ کیٛاہ؟ دوٚپُن یہِ کاکُد دیُت مےٚ عدل دار یار فاروق اعظم رضی اللہ تعالیٰ۔ لُکو کوٚر مور کُکنا۔ آے میانہِ خۄدایا، حضرت فاروق، انس حال چھُنا وٕچھان دٔلیٖل کیٛاہ؟ لٔگۍ گٔے دوان دوان، دوٚپیَس، اے عمر رضی اللہ تعالیٰ عنہ، اَسہِ وَن ژےٚ کیٛاہ تعویٖذ لیوٚکھُت، ژےٚ کیٛاہ پھٔتلہٕ لیوٚکھُت، ییٚمہِ کہِ وجہ زٔمیٖنَن دیُت؟ دوٚپُن، کِہیٖنۍ نہ با۔ اَدٕ تیٚلہِ کیٛاہ؟ دوٚپُن، ؤلِو بہٕ ہا وَنہو، مےٚ ہا سوٗز اَتھ زٔمیٖنَس پیغام، مےٚ دوٚپمَس، او زٔمیٖن، ییٚمِس خاتوٗن ہُنٛد کر اِنصاف، أمِس دِیِو تیٖل واپس۔ أمِس دِ۔ مگر عمر دَپان، بوٗزِو، بوٗزِو، سۭتی آو لیوٚکھُن زٔمیٖنَس پیغام۔ مےٚ دوٚپ، مےٚ زٔمیٖنو خبردارٕے او روٗزِ، اگر نہٕ أمِس خاتوٗن تیٖل دِکھنو واپس، عمر چھُے دَپان، تیٚلہِ کَرَے ژےٚ منٛز پگاہ اَکھ بے نماز اِنسان دفن۔ تُہۍ چھِوا ییٚتہِ سٲری؟ اگر نہٕ تیٖل واپس دیُتتھس، تیٚلہِ کر ژےٚ منٛز پگاہ۔ فرماوان عمر، ہو بوٗزِو، بوٗزِو سوال کرن والیو، أمۍ زٔمیٖنن لٲنِم کرٛٮ۪کھ، دوٚپنم عمر، مےٚ سۭتۍ کر تہٕ اِنصاف، بہٕ ہا کر تیٖلٕے دیُن واپس برداش، مگر پانس منٛز ژالے نہٕ بے نماز اِنسان سُنٛد بار۔ استغفر۔ پانس منٛز ژال نہٕ بے نماز اِنسان سُنٛد۔ اوے ونیوم علمدارن کیٛاہ ووٚن، وقتٕچ نماز چھے تختس رندو، وقتٕچ نماز چھے، بے وقتٕچ نماز چھے مزار، بے وقتٕچ نماز چھے شر۔ میانیو عزیزو، میانیو بزرگو، لاسٹٕچ کتھ کر بیان، بس بہٕ کر 1 منٹ برونٛٹھٕے انشاءاللہ، ٹایمس کرو قدر انشاءاللہ۔